اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ ٹاٹھیو بچو، یہِ چھِ کٲشُر پٲنٛژِم جماعت، موضوع چھُ سون سانہِ اَتھٕ کامہِ، تہٕ آز چھِ أسۍ اَمِچ مشق کَرٕنۍ۔ گۄڈٕنیتھٕے چھِ اَسہِ یہِ پٔرِو۔ کٲرۍ گر، درٛوس دُنیا، وووُرۍ، ختم بندی، گِلہٕ کٲری، پنجرٕ کٲری، کانِل، قلم دان، پھوٚتۍ، قٲلیٖن بٲفی۔ پتہٕ چھِ بیٛاکھ دوٚیِم اَتھ لیکھِو۔ زٲلۍ پنجرٕ، پتہٕ وَتھ، خطٲطی، پننیو تہٕ کٲنِل۔ یہِ چھُ لیکھُن، ترٛیٚیہِ ترٛیٚیہِ پھِرِ چھُ یہِ لیکھُن۔ اَمہِ پتہٕ چھِ بیٛاکھ اکھ سوال نمبر 3 چھُ اَتھ منٛز، صحیح لفظ ژٲرِتھ پٔرِو خٲلی جایہِ۔ گۄڈٕنیُک چھُ اَتھ منٛز، نِشاط چھُ کٔشیٖرِ ڈیش ڈیش مشہوٗر باغ۔ اَتھ چھُ نِشاط چھُ کٔشیٖرِ ہُنٛد مشہوٗر باغ۔ دوٚیِم، یہِ کٔمۍ ڈیش ڈیش قلم چھُ؟ یہِ کٔمۍ سُنٛد قلم چھُ؟ اَتھ چھِ دِتھ ہُنٛد، ہٕنٛز تہٕ سُنٛد۔ یہِ چھُ سُنٛد، یہِ کٔمۍ سُنٛد قلم چھُ؟ ترٛیٚیِم، مےٚ وٲژ بٲے ڈیش ڈیش چِٹھۍ۔ یورٕ چھِ لیٖکھِتھ برٛیکٹَس منٛز سٕنٛز تہٕ ہٕنٛز۔ اَتھ گوٚو مےٚ وٲژ بٲے سٕنٛز چِٹھۍ۔ ٹھیٖک چھِ حظ؟ پَتہٕ چھُ سوال نمبر 4، رلٲوِو۔ قٲلیٖن چھُ بَنان، بیڈ چھُ بَنان، شُپ چھُ بَنان، شال چھُ بَنان، نَمدٕ چھُ بَنان، پھوٚت چھُ بَنان، گُلدان چھُ بَنان۔ یورٕ چھِ کانٮ۪ن، ییرَس، شِستٕرَس، پھمبَس، پیپر مٲشی، لٔکرِ تہٕ رَفلہِ۔ اگر أسۍ گۄڈٕنیُک وٕچھو، قٲلیٖن چھُ بَنان، قٲلیٖن چھُ بَنان پھمبَس۔ بیڈ چھُ بَنان، بیڈ چھُ بَنان لٔکرِ۔ شُپ چھُ بَنان، شُپ چھُ بَنان کانٮ۪ن۔ شال چھُ بَنان، شال چھُ بَنان رَفلہِ۔ نَمدٕ چھُ بَنان، نَمدٕ چھُ بَنان ییرَس۔ پھوٚت چھُ بَنان، پھوٚت چھُ بَنان کانٮ۪ن۔ گُلدان چھُ بَنان، گُلدان چھُ بَنان پیپر مٲشی۔ تہٕ اَمہِ پَتہٕ چھِ أسۍ بیٛاکھ سوال نمبر 5 دَپان، یِمَن سوالَن ہٕنٛدۍ جواب لیکھِو۔ کٔشیٖرِ منٛز کُس کُس اَتھٕ کٲم چھِ عام؟ شالہٕ بٲفی، پیپر مٲشی، سنٛگ ترٲشی، قٲلیٖن بٲفی، گبہٕ سٲزی، کانِل کٲم بیترِ چھِ کٔشیٖرِ منٛز عام۔ یِم چھِ تِم اَتھٕ کامہِ یِم کٔشیٖرِ منٛز عام چھِ۔ شالَن ہٕنٛدۍ ترٛےٚ قٕسٕم کٕم چھِ؟ شالَن ہٕنٛدۍ ترٛےٚ قٕسٕم چھِ یِم، کٲنۍ شال چھِ، پشمیٖنٕکۍ شال چھِ، رفلہِ ہٕنٛدۍ شال چھِ۔ سوال نمبر 3 چھِ اَتھ منٛز، اَتھٕ کامٮ۪ن ہٕنٛدۍ کیٛاہ فٲیدٕ چھِ؟ اَتھٕ کامیو سۭتۍ چھِ کٲشرٮ۪ن سٮ۪ٹھاہ آمدٔنی یِوان۔ اَتھو سۭتۍ بناونہٕ آمٕتۍ چیٖز چھِ درٛوس دُنیاہَس منٛز کٕننہٕ یِوان۔